شاید تۄہہِ آسِوٕ سوٗنٛچمُت زِ تُہُنٛد چھُ اکھ کانٛہہ دُشمن۔ تسُنٛد ناو چھُ شیطان، لوٗسِفر، گُناہگار، اپزور، مکار تہٕ بدروح۔ تسٕنٛدۍ واریاہ ناو، مگر اصل کتھ چھِ یہِ زِ سُہ چھُ یہِ طے یژھان کرُن زِ تُہۍ گٔژھِو نہٕ کانٛہہ تہِ ترقی کرٕنۍ۔ کیٛاہ کٲنٛسہِ چھا یہِ ظۄن دیُتمُت، ییٚلہِ تِم ترقی کرن لگان چھِ، تِمن پٮ۪ٹھ چھُ حملہٕ سپدان؟ تیٚلہِ چھِو تُہۍ سونٛچان زِ بہٕ چھُس صحیح کٲم کران، مگر مےٚ کیٛازِ چھُ غلط نتیٖجہٕ میلان؟ مےٚ کیٛازِ چھُ غلط نتیٖجہٕ میلان؟ یاد تھٲوِو، اَسہِ چھُ ہمیشہٕ صحیح کران روزُن۔ تُہۍ ہیٚکِو اَسہِ تِم مُشکِل پار کٔرِتھ، تہٕ أسۍ چھِنہٕ صرف فتح یژھان پرٛاوٕنۍ، بلکہِ چھِ تِمو منٛز گُزرِتھ تجرُبہٕ تہِ یژھان پرٛاوُن۔ بہٕ چھَس یژھان ییٚمہِ ہفتہٕ شیطان سٕنٛدِس منصوٗبس پٮ۪ٹھ اکھ سلسلہٕ وار پروگرام کرُن۔ یہِ چھُنہٕ زِ بہٕ چھَس خاص طورس پٮ۪ٹھ ژۄن میٖٹِنٛگن منٛز شیطانس پٮ۪ٹھ ظۄن دیُن یژھان، مگر میانہِ خیال سُہ نظر انداز کرُن سپدِ خطرناک۔ مگر ظۄن نہ دیُن تہِ چھُ خطرناک، پٔزۍ پٲٹھۍ۔ پولسن ووٚن، اَسہِ پَزِ نہٕ انزان روزُن شیطان کٮ۪ن اِرادن تہٕ چالاکیو نِش۔ ڈیون کرے آز صُبحس تۄہہِ سۭتۍ پننہِ پیشکشہِ منٛز اکھ کتھ سٲنِس عظیٖم مُلکس امریکہس مُتعلق، خطرن مُتعلق علم نہٕ آسنُک، سُہ نہ زاننس مُتعلق یہِ تۄہہِ زانُن پزِ۔ یوٚدوَے تُہۍ چھِو نہٕ زانان کیٛاہ پزِ تۄہہِ کرُن، تیٚلہِ چھِو نہٕ تُہۍ کِہیٖنۍ تہِ کران۔ کینٛہہ نہ کرُن چھُ ساروی کھۄتہٕ بوٚڑ، سُہ اکوے بوٚڑ مسلہٕ یہِ اَسہِ آسان چھُ۔ شیطانس چھِ بیکار لُکھ پسند، تٔمِس چھِ تِم لُکھ پسند یِم یژھان چھِ کینٛہہ گوٚژھ سپدُن تہٕ کِہیٖنۍ چھِنہٕ کران، صرف چھِ بِہِتھ روزان۔ تہٕ تِم چھِ پرٛاران کینٛہہ گوٚژھ سپدُن۔ تِم چھِ سونٛچان کٲنٛسہِ پزِ کینٛہہ کرُن۔ تُہۍ زٲنِو آز یہِ شیطان کِتھ چھُ تُہنٛدِس یژھایہِ ہٕنٛدِس طاقتس پتہٕ پیومُت۔ بہٕ کرٕ وۄنۍ تتھ مُتعلق کتھ۔ مگر تسُنٛد چھُ اکھ طریٖقہٕ آسان، گۄڈٕ چھُ سُہ سٲنِس ذہنس پٮ۪ٹھ حملہٕ کرنٕچ کوٗشِش کران۔ أسۍ کرے راتھ اتھ مُتعلق کتھ تہٕ مےٚ یوٗتاہ تہِ سپدیو، مےٚ دِژیو ظۄن۔ تُہُنٛد ذہن چھُ اکھ جنگُک مٲدان۔ شیطان کرِ تۄہہِ سۭتۍ بحث، سُہ کرِ غلط مطلب باپتھ وعدُک استعمال۔ سُہ ونہِ تۄہہِ اپُز، تُہُنٛد کُنُے بچاو چھُ خۄداے سٕنٛدِس وعدس منٛز۔ یوٚدوَے تُہۍ پزر چھِو نہٕ زانان، تیٚلہِ ہیٚکِو نہٕ تُہۍ اپُز تہِ رٔٹِتھ۔ آمیٖن۔ آز چھِ ییٚتہِ یِتھۍ لوٗکھ، ٹی وی دٔسۍ وٕچھن وٲلۍ لوٗکھ، کینٛہہ لوٗکھ یِم کُنہِ طریٖقہٕ چھِ بوزان، CD، DVD تہٕ انٹرنیٹس پٮ۪ٹھ چھِ پروگرام وٕچھان، یِم اپزن پٮ۪ٹھ یقیٖن چھِ کران۔ تُہۍ پرٛژھِو پٔزۍ پٲٹھۍ، اَسہِ پزِ یہِ؟ اَسہِ منٛز چھِ لگ بگ پرٛٮ۪تھ کانٛہہ، یِمو منٛز بہٕ تہِ شٲمِل چھَس، وٕنکٮ۪ن تام چھِ أسۍ یِمن کتھن پٮ۪ٹھ یقیٖن کران، یِم زن پوٚز چھِنہٕ آسان۔ تِم چھِ تِژھ کتھٕ آسان، یِم أسۍ کُنہِ جایہِ بوزان چھِ آسان، أسۍ چھِ کُنہِ طریٖقہٕ مُتٲثِر سپدان تہٕ تہِ سونٛچان چھِ بیٚہان، چاہے تِم پَزٕ آسن یا اگر نہٕ آسن۔ کینٛہہ طریٖقو دٔسۍ أسۍ چھِ لوٗکن مُتعلق کتھن پٮ۪ٹھ یقیٖن کران۔ أسۍ چھِ یقیٖن کران زِ لوٗکھ چھِ سٲنۍ بُرٲے کران روزان، ییٚلہِ زن پزر چھُ، تِم چھِنہٕ وٕچھان تہِ تۄہہِ۔ آمیٖن۔ لوٗکن چھَنہٕ تۄہہِ منٛز تیٖژ دِلچسپی آسان، یوٗتاہ تُہۍ چھِو سونٛچان۔ آمیٖن۔ تُہۍ کیٛاہ چھِو سونٛچان؟ تُہۍ کیٛاہ چھِو کران؟ مےٚ کوٚر نہٕ خۄش یِتھ پٲٹھۍ تۄہہِ مےٚ کُن وٕچھُن۔ تُہۍ کیٛازِ چھِو مےٚ سۭتۍ یِتھ کٔنۍ کتھ کران؟ اصلس منٛز چھِنہٕ تِمو تۄہہِ وٕچھمٕتی آسان۔ یاد تھٲیِو، تۄہہِ چھُنہٕ تَمیُک پرواہ کرُن، یہِ بیٚیہِ کانٛہہ چھُ کران۔ تِمن اپزن پٮ۪ٹھ مہٕ کٔرِو یقیٖن، دُشمنس نِش چھُ، تُہۍ کٔرِو اَمیُک تصدیٖق زِ تُہۍ چھِو سارنٕے سۭتۍ دوستانہٕ ورتاو کران۔ اَمیُک پرواہ مہٕ کٔرِو زِ کُس چھُ تُہُنٛد دوست تہِ یا تُہٕنٛدِ مُتعلق کینٛہہ چھُ وَنان۔ تُہۍ کٔرِو تٲکیٖد زِ تُہۍ کٔرِو نہٕ فضوٗل کتھٕ تہٕ بقایا لوٗکن ہٕنٛز کٔرِو نہٕ بُرٲے، تہٕ اَمیُک پرواہ مہٕ کٔرِو زِ کُس چھُ فضوٗل کتھ تہٕ بُرٲے کران۔ أسۍ چھِ اَمیُک یوٗتاہ پرواہ کران زِ سٲری کیٛاہ چھِ اَسہِ سۭتۍ کران، زِ أسۍ چھِنہٕ زانٛہہ تہِ یہِ کٔرِتھ ہٮ۪کان، یہِ اَسہِ کرُن پزِ۔ اَسہِ چھِ ییٚمہِ ہفتہٕ ژۄن پہلوَن پٮ۪ٹھ کتھ کرٕنۍ کہِ شیطان چھُ اکھ اپزیور۔ گۄڈٕنِچ کتھ چھِ، مےٚ کٔر راتھ شامس یہِ کتھ۔ آز کرٕ بہٕ اتھ مُتعلق کتھ زِ سُہ چھُ اکھ ویناش کرن وول تہٕ قوبوٗوس منٛز کرن وول۔ سُہ چھُ یژھان تۄہہِ قوبوٗ کرُن، استعمال کرُن، تہٕ سُہ چھُ یژھان تۄہہِ راہ تہِ کھارناوُن مسیحن پٮ۪ٹھ، تہٕ پرٛٮ۪تھ وقتہٕ تُہنٛدِس پانس خطاوار محسوٗس کرنُک وجہ چھُ شیطان آسان۔ یوٚدوَے تُہۍ غلطی محسوٗس کٔرِو، سُہ چھُ پاک روح سٕنٛدِ طرفہٕ آسان۔ مگر افسوٗسٕچ کتھ چھِ، أسۍ چھِنہٕ واریاہ لٹہِ فرق زانان تہٕ واریاہ لٹہِ چھِ أسۍ تتھ تہِ، یتھ پاک روح اَسہِ غلطی چھُ ہاوان، سُہ گۄناہس منٛز بدلاوان۔ تہٕ أسۍ چھِ صرف بِہِتھ ناکار محسوٗس کران روزان۔ مگر یہِ چھُ برونٛہہ کُن اِشارٕ باپتھ۔ آز کرو أسۍ کتھ زِ شیطان کِتھ چھُ أسۍ برباد یژھان کرُن۔ تہٕ ساروی کھۄتہٕ بٔڑ کتھ یۄس بہٕ تۄہہِ ونُن چھسو یژھان، سُہ چھُ تُہنٛدِس یقینس برباد کرُن یژھان۔ تۄہہِ سپدِ حٲرٲنی زِ تُہۍ کۭتیاہ عظیٖم کامہِ ہیٚکِو کٔرِتھ۔ خۄدایَس پٮ۪ٹھ یقیٖن کٔرِتھ، خۄداے چھُ عام لوٗکَن استعمال کران۔ مےٚ چھِ وُنہِ تَتھ باپتھ حٲرٲنی سپدان، یہِ خۄداے مےٚ اَتھِ کرناوان چھُ۔ کانٛہہ تہِ آسہِ نہٕ مےٚ ہیوٗ عام، ٹھیٖک یا سادٕ۔ خۄدا چھُنہٕ ژھانٛڈان یَس منٛز قٲبلیت، سُہ چھُ ژھانٛڈان یُس زَن حٲضِر چھُ آسان، ہمیشہِ چھُ حٲضِر آسان۔ سُہ چھُ کٲنٛسہِ تِتھِس ژھانٛڈان یُس آنکار چھُ کران تہٕ یقیٖنُک قدم چھُ تُلان۔ کُرنتیوس منٛز چھُ لیکھِتھ زِ سُہ چھُ زٲنِتھ دُنیا کٮ۪ن کمزور تہٕ بیوقوٗف لوٗکن ژاران، تاکہِ سمجھدار گژھن پریشان۔ مارٹن سمتھ، یُس ڈیلریس بینڈ منٛز چھُ، یُس پٔتمیو واریاہو ؤریو پٮ۪ٹھ چھُ اَسہِ سۭتۍ سفر کران، تہٕ یہِ چھِ سٲنۍ خۄش قسمتی زِ یِتھیو عبادت کیو وتہٕ ہاوتو، یِمن بہٕ ساروی کھۄتہٕ تھوٚد چھَس مانان، سٲنۍ عبادت وِزِ درٛایہِ برٛونٛہہ کُن۔ اسرائیل چھُ تِمو منٛز اکھ، تہٕ أسۍ ٲسۍ کینٛہو ہفتو پٮ۪ٹھ اسان، کیازکہِ مارٹن اوس ونان، سُہ گوٚو موسیقی منٛز فیل تہٕ بہٕ گٔیَس انگریزیس منٛز فیل۔ مےٚ سوٗنٛچ، از وٕچھو أسۍ۔ سُہ چھُ عبادتہِ منٛز تُہُنٛد وتہٕ ہاوُت کران تہٕ بہٕ ہیٚچھناوان، تہٕ سُہ اوس پننِس مضموٗنس منٛز فیل سپُدمُت۔ مگر خۄدایَس نِش چھِ تۄہہِ باپتھ تُہنٛز زانکٲری کھۄتہٕ زیادٕ منصوٗبہٕ آسان۔ تۄہہِ اگر خۄدایَس باپتھ کینٛہہ کرُن چھِو یژھان، اگر نہٕ تۄہہِ منٛز سۄ قٲبلیت چھِ آسان، تیٚلہِ گژھِ تۄہہِ یقیٖن آسُن۔ خۄدایَن ییٚلہِ بہٕ بایبل پاٹھ باپتھ بُلونَس تہٕ بہٕ ٲسٕس نہٕ زانان کیٛاہ گژھِ کرُن۔ بہٕ ٲسٕس تَمہِ ساتہٕ أکِس لوٗتھرن چرچس منٛز ممبر۔ مےٚ ووٚن پننِس پادرس سۭتۍ، گژھِ یوٚدوَے کٲنٛسہِ بایبل پاٹھ آسہِ کرُن، تس کیٛاہ پزِ کرُن؟ مےٚ کٔر یِتھ پٲٹھۍ شروٗعات، تِمو ووٚن مےٚ یوحنا سٕنٛز کِتابہِ پٮ۪ٹھ شروٗع کرُن جان۔ تہٕ مےٚ ہیٚژ اکھ بایبل تہٕ گۄڈٕنیُک ادھیاے پٮ۪ٹھ کوٚرُم شروٗع۔ تہٕ مےٚ کٔر 12 زنانو پٮ۪ٹھ شروٗعات۔ تہٕ بہٕ ٲسٕس نہٕ کِہیٖنۍ تہِ زانان، بہٕ بیٖٹھٕس سۭتۍ سۭتۍ ہیٚچھنہِ، مےٚ تُل یقیٖنس منٛز قدم۔ تہٕ ییٖتیٛاہ ؤرِیو پٮ۪ٹھ مےٚ پنُن یقیٖن بنٲوِتھ تھاوُن تہٕ شیطانس نِش پیوٚم بچٲوِتھ تھاوُن۔ بہٕ چھَس از تۄہہِ یہِ ونُن یژھان، چاہے تُہۍ کُنہِ تہِ منٛز گُزران ٲسِو یا تُہۍ ییٚمیُک تہِ انتظار ٲسِو کران، یہِ نہٕ سپدُن چھُ تہٕ شیطان آسہِ تۄہہِ اپُز ونان، تۄہہِ پٮ۪ٹھ جذبٲتی دباو تراوان تہٕ تُہنٛز خلافت آسہِ کران۔ دراصل چھُ سُہ تُہنٛدِس یقیٖنس پتہٕ پیومُت، کیازکہِ یقیٖن روٚس چھُ خۄدایس خۄش کرُن نامُمکِن۔ تہٕ تس نِش یِنہٕ والٮ۪ن پزِ یقیٖن کرُن زِ سُہ چھُ، سُہ چھُ تِمن پھل تہِ دِوان، یِمن محنتہِ سان تِمن ژھانٛڈان چھِ۔ محنتہِ سان چھِ ژھانٛڈان، نہ زِ کُنہِ تہِ ساتہٕ چھِ ژھانٛڈان۔ تِم نہٕ یِم جان حالاتن منٛز تسٕنٛز عبادت چھِ کران، مگر خراب حالاتن منٛز چھِنہٕ کران، بلکہِ تِم چھِ یِم محنتہِ سان چھِ تتھ ژھانٛڈان تہٕ سُہ چھُ پھل دِوان۔ مےٚ باسیو سُہ جان ڈیون یہِ از ووٚن۔ سُہ روٗد ؤری وادن لگاتار سٲنِس مُلکس تہٕ پرٛٮ۪تھ تتھ شہرس باپتھ دُعا منٛگان یوٚت أسۍ گژھان ٲسۍ۔ مگر توتہِ ییٚلہِ أسۍ خبر چھِ بوزان، سُہ چھُ حالات دۄہ کھۄتہٕ دۄہ بدتر چھِ گژھان۔ مگر یاد تھٲیِو، چاہے ییٖتہِ حالات خراب آسن، اَسہِ پَزِ دباو ترٛاوان روزُن تہٕ وَنُن، "خۄدا چھُ وفادار، مےٚ کٔر دُعا تہٕ تٔمۍ بوٗز میون۔" تہٕ خۄداے چھُ کٲم کران۔ تہٕ پتہٕ اَکہِ دۄہ اچانک، تۄہہِ چھا پَے زِ خۄداے چھُ واریاہ لٹہِ یِژھ کامہِ کران؟ واریاہ لٹہِ چھُ سُہ رژِ رژِ کران تہٕ تُہۍ چھِو وٕچھان رژھ کھنٛڈ، مگر کُنہِ ساتہٕ چھُ اچانک کینٛہہ سپدان تُہنٛزِ زندگی منٛز۔ سُہ وَنان، "واو، یہِ اوس خۄداے۔" مےٚ چھِ کینٛہہ زنان وٕچھمٕژ، یِمو پٔتمیو 50 ؤرِیو پٮ۪ٹھ پننٮ۪ن خاندارن ہٕنٛدِ آزٲدی باپتھ یقیٖن کران، تہٕ تِہُنٛد تہٕ یقیٖنُک دامن اوس الگ گژھنٕے وول، تہٕ تِمن ٲسۍ مُشکِل تہِ سپدان۔ پتہٕ اَکہِ دۄہ اچانک، اچانک صحیح وقت، صحیح اِنسٲنی دٔسۍ، صحیح وقتہٕ پٮ۪ٹھ، صحیح اِشارٕ دٔسۍ سپُد پرٛانٮ۪ن گۄناہن ہُنٛد وۄدار۔ تہٕ سورُے کینٛہہ بدلیو۔ بہٕ چھَس نہٕ زانان میون کیٛاہ آسہِ ہے سپُدمُت، یوٚدوَے ڈیو مایر آسہِ ہے مےٚ نِش مویوٗس۔ شیطان اوس پھُٹراوان یژھان میون یقیٖن۔ گۄڈٕ چھُ سُہ تُہنٛدِس ذہنس پٮ۪ٹھ حملہٕ کران۔ یوٚدوَے تتھ منٛز کامیٲبی چھَس نہٕ میلان تہٕ سُہ چھُ شریٖرس پٮ۪ٹھ وار کران یا تُہنٛزِ جایدادِ پٮ۪ٹھ۔ بہٕ چھَس کینٛہَن مِنٹَن تۄہہِ سۭتۍ کَتھ کرٕنۍ یژھان تُہنٛدِس صحتَس مُتعلق۔ تُہۍ ؤنِو اَتھ میون سَنُن، مگر یہِ چھِ میٲنۍ میٖٹِنٛگ تہٕ بہٕ سَنہٕ یوٚدوَے بہٕ یَژھٕ۔ تُہُنٛد جسم تہٕ تُہُنٛد صحت چھُ خۄدایَس باپتھ بڑٕ اہم، کیٛازِکہِ خۄدا چھُ کٲم کران تُہنٛدِ دٔسۍ، تُہنٛدِ دٔسۍ۔ تِمو بناونوو یونا ہٕنٛدِ دٔسۍ اکھ ناو، داوٗد نہِ دٔسۍ مرنووُن گولیات، تہٕ سُہ چھُ پرچار کران زنانن تہٕ مردن ہٕنٛدِ دٔسۍ۔ پٔزۍ پٲٹھۍ۔ سُہ چھُ گژھان افریقہن تہٕ ہندوستان کٮ۪ن غریٖب گامن منٛز تہٕ یِتھٮ۪ن واریاہن جاین ییٚتہِ سٮ۪ٹھاہ ضروٗرت چھِ، مگر سُہ چھُ لوٗکن ہٕنٛدِ ذٔریعہٕ گژھان۔ ییٚلہِ أسۍ خۄدایس کٲنٛسہِ ہٕنٛدِ تہِ باپتھ دُعا چھِ منٛگان، اَسہِ پَزِ ساروی گۄڈٕ وَنُن زِ، "خۄداے، ژٕ مےٚ کر استعمال۔" تہٕ مےٚ ووٚن، خۄدایَن دِژ مےٚ پٔتمیو اَکہِ دۄ ؤرِیو پٮ۪ٹھ چُنوتی زِ مےٚ ؤنۍزیو نہٕ کٲنٛسہِ ہٕنٛدِ باپتھ کینٛہہ کَرُن، ژٕ ہٮ۪کَکھ پانَے کٔرِتھ۔ واو۔ أمۍ نیوٗ تُہُنٛد زوٚن پانَس کُن، ٹھیٖک؟ أسۍ چھِ ہمیشہِ یَژھان خۄداے گوٚژھ کٲنٛسہِ ہٕنٛز مدد بیٚیہِ سٕنٛزِ دٔسۍ کَرُن۔ صحت ورٲے، صحت مندی ورٲے، شیطان نی ژوٗرِ دُنیا نِش سۄ قابلیت یۄس خۄدایَن تۄہہِ اندر چھنو ترٛٲومٕژ۔ تۄہہِ آسہِ کانٛہہ شاید روحٲنی قٲبلیت میلان، مگر سۄ آسہِ تُہنٛدِ جسمہٕ کِنی نٮ۪بر نیران۔ چاہے کُنہِ تہِ قٲبلیت اسرائیلس منٛز گٮ۪ونٕچ ٲس، یوٚدوَے تس سپدِ ہے نہٕ جان محسوٗس تہٕ سُہ آسہِ ہے یوٗتاہ بٮ۪مار زِ گٮ۪وِتھ ہیٚکہِ ہے نہٕ، تیٚلہِ نِیَکھ اَسہِ نِش تسٕنٛز قٲبلیت۔ یوٚدوَے بہٕ ییٖژاہ صحت مند تہٕ طاقتور آسہٕ ہا نہٕ زِ سٲرسٕے دُنیاہُک سفر ہٮ۪کہٕ ہا نہٕ کٔرِتھ تہٕ لگاتار پرچار تہِ ہٮ۪کہٕ ہا نہٕ کٔرِتھ، تہٕ نہ صرف أسۍ ہٮ۪کو یہِ میٖٹِنٛگ کٔرِتھ، بلکہِ ٲخٕر کار اَسہِ نِش آسہٕ ہا نہٕ ٹی وی پروگرام، کیٛازِکہِ مےٚ چھِ یِمو منٛز تِمن خٲطرٕ سامان میلان۔ ییٚلہِ شیطان تُہنٛدِس جسمس پٮ۪ٹھ وار چھُ کران، سُہ چھُ خۄدایہِ سٕنٛدِس عبادت گاہس پٮ۪ٹھ وار کران۔ کیٛازِکہِ بایبل مُطٲبِق تُہُنٛد جسم چھُ عبادت گاہ خۄداے سُنٛد۔ کُرنِتیوس 6:19-20 وٕچھِو، کیٛاہ تُہۍ چھِو نا؟ تُہۍ چھِو نا زانان تُہُنٛد جسم؟ سٲری ؤنِو، "میون جسم۔" پاک روحن، پاک جاے چھِ، یُس تۄہہِ منٛز روٗزِتھ چھُ تہٕ تۄہہِ چھُ خۄدایہِ سٕنٛدِ طرفہٕ تحفہٕ میوٗلمُت۔ تہٕ تُہۍ چھِو نہٕ پننہِ، کیٛازِکہِ قۭمتھ دِتھ چھِو مٔلۍ ہٮ۪نہٕ آمٕتۍ۔ واہ۔ اَوٕ کٔرِو پننہِ جسمہٕ ذٔریعہٕ خۄداے سٕنٛز عبادت۔ تُہۍ کٔرِو پننہِ جسمہٕ ذٔریعہٕ، بہٕ چھَس بیٚیہِ وَنان، خۄداے سٕنٛز عبادت۔ اَوٕ کٔرِو پننہِ جسمہٕ ذٔریعہٕ خۄداے سٕنٛز عبادت۔ پٔزۍ پٲٹھۍ کٔرِو خۄداے سٕنٛز عبادت۔ آمیٖن۔ یوٚدوَے تُہۍ برٛونٛہہ کُن آیت پٔرِو، یِم ٲسِو پَران تہٕ تِمَن منٛز پٔرِو۔ خۄداے کِتھ نِپٹہِ تِمَن سۭتۍ، یِم تۄہہِ نۄقصان چھِو واتناوان۔ تِہنٛدِس عبادت گاہس وۄنۍ۔ أسۍ اوس سینٹ لوئسس منٛز اکھ چرچ۔ سُہ اوس سینٹ لوئس کِس پٔتمِس علاقس منٛز، سُہ اوس خدمت کرن وول چرچ۔ أسۍ چھِ مدد کرنٕچ کوٗشش کران تمہِ علاقن کٮ۪ن لوٗکن ہٕنٛز شُرٮ۪ن ہٕنٛز، تاکہِ تِمن میلہِ سۄ زندگی یۄس جان گٔیے۔ تہٕ ییٚلہِ مےٚ تتھ چرچس منٛز گژھنُک موقعہٕ میلان چھُ، بہٕ چھَس سٮ۪ٹھاہ سفر کران، اَوٕ کِنۍ چھَس نہٕ توٚتام زیادٕ گٔژھِتھ ہٮ۪کان۔ ییٚلہِ بہٕ گژھان چھَس تہٕ وٕچھان چھَس کُنہِ چیٖزُک زوٚن چھُنہٕ دِنہٕ یِوان، بہٕ چھَس کٲنٛسہِ وَنان، "مےٚ چھُ قٲلیٖن صاف کَرُن یا دروازٕ چھُ مرمت کرناوُن، تۄہہِ پَزِ یہِ کَرُن، کیٛازِکہِ بہٕ چھَس خۄداے سٕنٛدِس گَرَس اَصٕل دیکھ بھال کَرُن یَژھان۔" أسۍ چھِنہٕ صرف کَنیو، سیریو، لٔکرٮ۪و، سیٖمٹو یا چوٗنو وغیرہ سۭتۍ بَنیمٕتۍ گَرٕ عزت کَرُن، بلکہِ یہِ چھُ سَمجھُن زِ أسۍ چھِ خۄداے سُنٛد اَصلی عبادت گاہ پٔزۍ پٲٹھۍ۔ بہٕ چھَس کینٛہہ وقت کٔڑِتھ تۄہہِ سۭتۍ اَتھ مُتعلق کَتھ کَران، کیٛازِکہِ تُہُنٛد شریٖر، تُہُنٛد صحت چھُ زیادٕ اہم۔ تہٕ واریاہ لُکھ چھِ واریاہ پنٛنٮ۪ن شریٖرَن سۭتۍ سٮ۪ٹھاہ بدی کٲری کَران۔ صحت باپتھ خراب کھٮ۪ن کھٮ۪تھ، پوٗرٕ آرام نہٕ کٔرِتھ، پوٗرٕ ترٛیش نہٕ چٮ۪تھ، بے حد پریشٲنی منٛز زندگی گُزٲرِتھ تہٕ یہِ مٲنِتھ زِ تِم چھِ کانٛہہ خاص زنان یا خاص مرد تہٕ تِم ہٮ۪کن خۄداے سٕنٛدِس وعدس منٛز لیٖکھِتھ آمتِس صحتس مُتعلق قانوٗن پھُٹرٲوِتھ تہٕ تِم چھِ خاص انسان، تِمن پیٚیہِ نہٕ اَمیُک نتیٖجہٕ بھُگتُن۔ مےٚ چھِ خوشی زِ کم سے کم اُتٮ۪تھ بِہِتھ اکھ انسان چھُ خۄش۔ مےٚ کوٚر پننہِ زندگی منٛز، بہٕ ونو تۄہہِ، 10 ؤرین پرچار۔ بہٕ چھَس نہٕ یہِ تہِ زانان زِ تۄہہِ کِتھ پٲٹھۍ ونو زِ بہٕ کوٗتاہ خراب ٲسٕس محسوٗس کران۔ بے شک تَمہِ ساتہٕ ٲسٕس بیٚیہِ تہِ کَتھ سپدان۔ میانہِ زندگی منٛز اوس بدلاو یِوان، ییٚمہِ زَن ہارمونَس منٛز ٲس گڑبڑی مچیمٕژ تہٕ مےٚ اوس یِنُک کینسر تہِ۔ مگر بہٕ وَنو تۄہہِ، یِمَن مسلن ہٕنٛدِس سٔکِس تَل کیٛاہ اوس۔ جسمٲنی دادیو علاوٕ اوس میون اصلی مسلہٕ پریشٲنی۔ بہٕ ٲسٕس نہٕ پوٗرٕ آرام کران، قرار سان ٲسٕس نہٕ بیٚہان۔ مےٚ آسہٕ واریاہ ذِمہٕ دٲری کلس پٮ۪ٹھ ہیٚژمٕژ۔ مےٚ منٛز ٲسۍ اَپزِ ذِمہٕ دٲری ہٕنٛدۍ جذبات۔ بہٕ ٲسٕس نہٕ سمجھان میون ہر چیٖزس منٛز شٲمِل گژھُن چھُ ضروٗری۔ مےٚ ٲس نہٕ بیٚین ذِمہٕ دٲری تگان دِنۍ۔ مےٚ اوس نہٕ کُنہِ چیٖزس منٛز اَژُن تگان، یوٚدوَے میانہِ طریٖقہٕ کانٛہہ کٲم آسہِ ہے نہٕ کران۔ سُہ اوس نہٕ صحیح طریٖقہٕ۔ بہٕ ٲسٕس یِژھِس، ییٚلہِ تہِ بہٕ ڈاکٹرس نِش گژھان ٲسٕس، سُہ اوس مےٚ وَنان زِ مےٚ چھِ پریشٲنی، تہٕ بہٕ ٲسٕس نار چھکان۔ کیٛازِکہِ بہٕ ٲسٕس نہٕ مانان یہِ چھِ پریشٲنی۔ أکہِ ڈاکٹرن ووٚن مےٚ، "ژٕ چھَکھ ساروی کھۄتہٕ محسوٗس کرن واجیٚنۍ زنان سنڈرِ سان۔" مےٚ لوٚگ نہٕ یہِ جان۔ بہٕ وَنو تۄہہِ بِلکُل پوٚز۔ میون حال اوس یوٗتاہ خراب زِ مےٚ اوس 10 ؤرین تام مایگرینُک مسلہٕ۔ کٲنٛسہِ ٲس نہٕ اَمیُک پَے، کیٛازِکہِ بہٕ ٲسٕس پانَس پٮ۪ٹھ واریاہ دباو ترٛاوان، سٮ۪ٹھاہ زیادٕ، سٮ۪ٹھاہ زیادٕ۔ جوش چھُ تۄہہِ اَتہِ واریاہ ہرنٲنی وجن کامہِ کرناوان۔ مےٚ منٛز اوس پرٛچار کرنُک تہٕ خدمت کرنُک سٮ۪ٹھاہ زیادٕ جوش۔ تہٕ میون مطلب چھُ، أکۍ ڈاکٹرن ووٚن مےٚ، "چٲنۍ یژھا ہُنٛد طاقت چھُ تیوٗت طاقتور، تَمہِ وجہ چھَکھ نہٕ ژٕ رد کران پرٛٮ۪تھ چیٖز، ییٚمہِ سۭتۍ ژےٚ مسلہٕ چھی ہٮ۪کان سپدِتھ۔" اگر یہِ چھَنہٕ سمجھدٲری مستقبل باپتھ، بہٕ ٲسٕس نہٕ ٹھیٖک پٲٹھۍ شۄنٛگان، بہٕ ٲسٕس واریاہ زیادٕ کٲم کران، بہٕ ٲسٕس نہٕ لطف تُلان، بہٕ ٲسٕس نہٕ آسان، بہٕ ٲسٕس تیُتھ کینٛہہ کران یہِ مےٚ پسنٛد اوس۔ ہیلو، مےٚ ٲس کامہِ ہٕنٛز لتھ۔ کیٛاہ میون کانٛہہ رِشتہٕ دار چھا ییٚتٮ۪تھ بِہِتھ؟ یوٚدوَے بہٕ آرام کرنہٕ بیٚہمہٕ ہا تہٕ گۄناہ گار ٲسٕس سمجھان، کیٛازِکہِ مےٚ اوس محسوٗس گژھان زِ مےٚ پزِ کینٛہہ کرُن۔ یہِ چھُ پوٚز۔ تہٕ یِتھِ سونچُک پوٗرٕ ینتر چھُ خراب، عجیٖب و غریٖب۔ تہٕ یہِ چھُ شیطان سُنٛد ہتھیار پٔزۍ پٲٹھۍ سٲنِس صحتس برباد کرنہٕ باپتھ۔ تہٕ ہیٚچھ مےٚ پزِ آرام کرُن تہٕ مےٚ ہیٚچھ کھٮ۪نس باپتھ تہٕ شۄنٛگنس باپتھ تہِ۔ وۄنۍ چھِ شُرۍ مےٚ ریسٹ تُلان، خاص کر میٲنۍ زٕ نیٚچوۍ۔ پٔزۍ پٲٹھۍ، کیٛازِکہِ بہٕ چھَس اَنہِ گوٚٹ گژھنہٕ پتہٕ سٮ۪ٹھاہ کم نٮ۪بر نیران، سوائے تیٚلہِ ییٚلہِ بہٕ یہِ میٖٹِنٛگ چھَس کران۔ میٲنۍ نیٚچوۍ ٲسۍ وَنان، "ما، سڑکہِ ہٕنٛدۍ لیمپ دَزن جلدی، ژےٚ پَزی گَرٕ یُن۔" بہٕ چھَس پوٗرٕ دۄہَس ٹھیٖک ٹھاک آسان، بہٕ چھَس صُبحَس وۄتھان، جان چھَس محسوٗس کران، یوٗتاہ جان زِ حٲرت چھُم گژھان زِ بہٕ چھَس گٔژھِتھ ٹی وی پروگرام ہٮ۪کان کٔرِتھ، باغڈور چھَس ہٮ۪کان کران۔ ییٚلہِ مےٚ رٲژ ہٕنٛز وقت کٲم چھِ آسان کَرٕنۍ، مےٚ چھُ خۄداے سُنٛد کرم، مگر بہٕ چھَس پوٚز وَنان، 5-6 بجہِ بہٕ چھَس تھکان۔ پٔزۍ پٲٹھۍ۔ تَمہِ پتہٕ چھَس بہٕ کُرسی پٮ۪ٹھ بِہِتھ آرام کران۔ بہٕ چھَس تَس وَنان، یَلاجِچ کُرسی۔ آمیٖن۔ بہٕ چھَس نہٕ تَمہِ باپتھ معٲفی منٛگان، مےٚ چھِ ضروٗرت آسان شام کٮ۪ن 3-4 گھنٹن ہٕنٛز۔ ییٚلہِ بہٕ آرام چھَس کران مسلہٕ ورٲے، بہٕ چھَس نہٕ کانٛہہ مسلہٕ حل کران، کانٛہہ فٲصلہٕ چھَس نہٕ کران، بہٕ چھَس تیُتھ کینٛہہ کران، ییٚمہِ سۭتۍ آنند چھُ میلان۔ تُہۍ تہِ کٔرِو یی۔ یوٚدوَے تُہۍ یہِ کرُن شروٗع کٔرِو نہٕ، تۄہہِ منٛز سپدِ سٮ۪ٹھاہ ٹیٚچھر۔ اَمہِ علاوٕ سمجھِو تُہۍ پانہٕ شہیٖد دۄکھلد۔ تۄہہِ کھسہِ ٹیٚچھرٕ بٔرِتھ تِمن لوٗکن پٮ۪ٹھ شرارت، یِم پننہِ زندگی ہُنٛد لُطف چھِ تُلان۔ کوٗتاہ جان آسہِ۔ پٔزۍ پٲٹھۍ۔ دراصل، تۄہہِ منٛز آسن کینٛہہ ونان، کوٗتاہ جان آسہِ سُہ پرٛٮ۪تھ رٲژ 4 گھنٹن باپتھ تتھ کُرسی پٮ۪ٹھ بِہُن۔ یاد تھٲیِو، مےٚ پیوٚو سُہ کرُن فٲصلہٕ، تہٕ تمہِ باپتھ پیوٚو مےٚ یِتھٮ۪ن واریاہن کامٮ۪ن باپتھ منع کرُن، ییٚلہِ زن حقیٖقت یہِ ٲس، تِمن کامٮ۪ن منٛز ٲسٕس شٲمِل گژھُن یژھان۔ یوٚدوَے تُہۍ سمجھدار ٲسِو، تُہۍ گٔژھِو نہٕ پرٛٮ۪تھ کامہِ منٛز اَمہِ باپتھ شٲمِل زِ تُہۍ چھِو یژھان۔ تۄہہِ چھُنہٕ زیادٕ مُتوٲلۍ بنُن، تۄہہِ چھَنہٕ سورُے زاننٕچ ضروٗرت، پرٛٮ۪تھ چیٖزس منٛز شٲمِل گژھنٕچ ضروٗرت۔ تۄہہِ منٛز گژھِ تھوڑا ندامت آسٕنۍ۔ دُنیاہس منٛز چھِ تۄہہِ علاوٕ کینٛہہ لوٗکھ یِم کٲم ہٮ۪کن کٔرِتھ، سُہ تہِ صحیح طریٖقو۔ صرف یُتُے یوت نہٕ، بہٕ چھَس زانان تۄہہِ لگہِ دَکہٕ، یقیٖن یِیِو نہٕ، مگر اصلس منٛز چھِ کینٛہہ لوٗکھ یِم کامہِ ہٮ۪کن کٔرِتھ، یِم تُہۍ چھِو کران، مگر تُہنٛدِ کھۄتہٕ بہتر۔ یہِ چھُنہ پٔزۍ پٲٹھۍ کھوژوُن؟ آمیٖن۔ لگ بگ 3 ؤری برٛونٛہہ وُچھ مےٚ پنُن پان ٲنس منٛز۔ تہٕ یُتھ سپُد محسوٗس زِ واریاہ کینٛہہ ییٚتٮ۪تھ اوس آسان، سُہ چھُ پیومُت۔ میون مطلب چھُ پٔزۍ پٲٹھۍ واریاہ کینٛہہ۔ ییٚتٮ۪تھ پٔتۍ کِنۍ اوس، ییٚتٮ۪تھ یُس اوس بس، سُہ اوس بس یُتھ، یہِ گٔیو نہٕ جان۔ پٔزۍ پٲٹھۍ گوٚو نہٕ جان۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ یہِ پسنٛد کران، پوٗرٕ جسم کرناوان لِفٹ۔ اَمیُک مطلب گوٚو، أسۍ چھِ تِم سٲری چیٖز نِوان، یِم ڈیٚلۍ چھِ آسان، تِم ہیوٚر تُلِتھ ییٚتٮ۪تھ ہیٚرِ کَنۍ چھِ اکھ گنٛڈٕ گنٛڈان۔ تہٕ تَتھ ژَٹان، مگر مےٚ سوٗنٛچ، اَمہِ سۭتۍ سپدِ بَڑٕ دَگ۔ تہٕ بہٕ چھَسو تۄہہِ پوٗرٕ پوٚز وَنان، خۄدایَن ٲس اَصلی مےٚ سۭتۍ کَتھ کٔرمٕژ۔ ییٚلہِ بہٕ تَتٮ۪تھ کھڑا گٔژھِتھ ٲسٕس پانَس کُن وٕچھان، تٔمۍ ووٚن مےٚ، یوٚدوَے ژٕ سۄنرِ سان ورزش کرکھ نہٕ شروٗع، تہٕ وۄنۍ بوٗزِو، تہٕ ژٕ روزکھ نہٕ پننہِ زندگی ہٕنٛدِس ٲخری حصس منٛز صحت مند، زٕہٕنۍ روزکھ نہٕ صحت مند تہٕ طاقتور۔ پٔزۍ پٲٹھۍ۔ خۄداے سُنٛد شُکریہ، ییٚلہِ بہٕ تس نِش بوزان چھَس، مےٚ منٛز چھُ یوٗتاہ سمجھ زِ بہٕ چھَس سُہ کران تہٕ بہٕ چھَس سُہ یژھان کرُن۔ بہٕ چھَس وۄنۍ 650 ؤرِش، اَوٕ کِنۍ چھُ یۄس مےٚ کتھ کھوژناوان چھِ۔ زِ 3.5 ؤرِین منٛز گژھٕ بہٕ 70 ؤرِش۔ یہِ چھُ یُتھ واو۔ آ۔ میون مطلب چھُ، مےٚ پیوٚو پننہِ ڈاکٹری دیکھ بھالہِ ہُنٛد کارڈ اَنُن کینٛہہ ؤری برونٛہہ تہٕ کوٚرُن نہٕ خۄش مےٚ، مےٚ کوٚر نہٕ خۄش سُہ۔ مگر بہٕ چھَس یہِ وَنُن یَژھان زِ مےٚ زُو پنٕنۍ نٮ۪صٕف زِندگی، نٮ۪صٕف زِندگی۔ تُہۍ چھِو شاید ییٚتٮ۪تھ بِہِتھ تہٕ تُہۍ چھِو 20 وُہٕرۍ، مگر تُہۍ تہِ۔ کُنہِ دۄہ وٲتِو میانہِ وٲنٛسہِ ہٕنٛدۍ، مگر تۄہہِ چھُو وُنہِ فٲصلہٕ کرُن تَتھ وٲنٛسہِ منٛز ٲسِتھ کیٛاہ اوستھا آسہِ تۄہہِ۔ بہٕ چھَس تۄہہِ سۭتۍ کَتھ کران۔ او، بہٕ کرٕ تَمہِ ساتہٕ تَمِچ فِکر۔ نہ، تَمہِ ساتہٕ تَمِچ فِکر کرنہٕ باپتھ آسہِ ژیر گوٚمُت۔ مےٚ سوٗنٛچ یہِ، مےٚ کۭژاہ ٲس ورزشس سۭتۍ نفرت، مگر بہٕ ٲسٕس نہٕ پننِس ٹایم ٹیبلس منٛز ہفتس منٛز ترٛےٚ دۄہ یژھان کڑٕنۍ جِم باپتھ۔ مےٚ آو قۭمتھ دِتھ مٔلۍ ہٮ۪نہٕ۔ بہٕ چھَس نہٕ پنٕنۍ۔ میون چھُ قۭمتھ آمُت دِنہٕ۔ میٲنۍ زندگی پٮ۪ٹھ چھُ بُلاو۔ مےٚ منٛز چھِ اکھ روحٲنی قٲبلیت تہٕ میون فرض چھُ خۄدایَس باپتھ یہِ زِ بہٕ کرٕ تَمہِ عبادت گاہٕچ دیکھ بھال یَتھ منٛز سُہ روزان چھُ، تاکہِ سُہ کرِ دُنیاہَس منٛز سۄ کٲم یُس سُہ کرُن چھُ یژھان۔ اَوٕ کِنۍ چھَسا بہٕ تۄہہِ وَنان، شیطان کرِ تُہنٛدِس جسمس پٮ۪ٹھ وار ہمیشہٕ۔ صرف چرچ گژھنہٕ تہٕ کٲنٛسہِ ہُنٛد اَتھٕ پانَس پٮ۪ٹھ تھاونہٕ سۭتۍ گژھِ نہٕ سورُے ٹھیٖک۔ یوٚدوَے تُہۍ پانَس سۭتۍ بدی کران روٗزِو، تیٚلہِ ہیٚکہِ نہٕ کانٛہہ توٚتام تُہنٛدِس کلس پٮ۪ٹھ اَتھٕ تھٲوِتھ، یوٚتام نہٕ تُہۍ گنٛجہِ گٔژھِو۔ تہٕ تۄہہِ چھَنہٕ سُہ کرنٕچ ضروٗرت، یہِ بس کران، تُہۍ کٔرِو دُعا تہٕ خۄدایَس دِیِو تُہۍ ہاونہٕ، مگر تۄہہِ چھُو شۄنٛگنٕچ ضروٗرت، تۄہہِ پَزِ ترٛیش چیٚنۍ، مگر تہِ گژھِ نہٕ چیوٚن، یہِ چٮ۪نہٕ پتہٕ تُہۍ دوٲلیات نٮ۪نٛگلان چھِو۔ بہٕ چھَس نہٕ وَنان یہِ چٮ۪نَس منٛز چھِ کانٛہہ خرٲبی، مگر تۄہہِ چھُنہٕ تِمہِ ساتہٕ روزُن۔ تُہۍ ہیٚکِو نہٕ مِٹھٲے کھٮ۪تھ زِندٕ روٗزِتھ، تۄہہِ پَزِ نہٕ چاکلیٹ، اولو ویفر تہٕ بٔنِتھ برگرس پٮ۪ٹھ زِندٕ روزُن۔ جان کھٮ۪نَس باپتھ ہیٚیِو اکھ کِتاب مٔلۍ، تھوڑا علم پرٛٲیِو۔ پٔرِو، پانس ہیٚچھنٲیِو تہٕ مزس مہٕ دِیِو پننہِ زندگی پٮ۪ٹھ مستقبلس پٮ۪ٹھ بادشٲہی کرنہٕ پٔزۍ پٲٹھۍ۔ آمیٖن۔ ییٚمیُک مزٕ چھُنہٕ جان، مگر توتہِ چھِو تُہۍ کھٮ۪وان۔ کۭتیاہ چھِ سمجھان، کۭتیاہ چھِ سونٛچان زِ تِمن پزِ پنٕنۍ دیکھ بھال کرٕنۍ؟ کیٛاہ یہِ بوٗزِتھ کیٛاہ؟ مےٚ نِش یہِ بوٗزِتھ چھا کانٛہہ خطاوار محسوٗس کران؟ ٹھیٖک چھا؟ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔